الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبرو، آز چھُ 20 جوٗن 2020۔ کلاس سون چھُ پٲنٛژمہِ، یعنی فِفتھ۔ سبجیکٹ سون چھُ کشمیٖری، یعنی سون سبجیکٹ چھُ آز کٲشُر پیٖریڈ وٕنکیٚنَس۔ ٹاپِک چھُ کشتوار۔ کشتوار پوٚر اَسہِ گوٚبرو یَوٕ گۄڈنیُکُے اَتھ، وۄنۍ چھُ آز دوٚیِم اَتھ پیراگرٛاف پَرُن۔ پیج نمبر چھُ گوٚبرو 94۔ تُہۍ کٔڑِو کِتاب۔ کُلۍ وُلۍ، دِودار چھِ، یارِ چھِ، رایل چھِ، واریاہ۔ وۄنۍ چھُ اَمہِ برٛونٛہہ کُن پَرُن۔ وَنان کشتوار چھُ اکھ پرٛون علاقہٕ۔ راج ترنگی منٛز چھُ اَمیُک پرٛون ناو کاشتواٹ۔ یعنی راج ترنگی منٛز چھُ اَتھ کشتوارُک اصلی پرٛون ناو کاشتواٹ۔ کاشتواٹ لیکھِتھ۔ یہِ چھُ سنسکرت زبٲنۍ ہُنٛد لفظ۔ کَمہِ زبٲنۍ ہُنٛد؟ سنسکرت زبٲنۍ ہُنٛد۔ کاشتواٹ۔ کاشتواٹ۔ دپان کٔشیٖرِ منٛز ییٚلہِ ناگ زٲژ ہٕنٛدۍ قبیٖلہٕ بسنہِ لٔگۍ، تِمو منٛز تٔرۍ کینٛہہ کشتوار علاقس کُن تہِ۔ ناگ ذات ٲس اکھ قبیٖلہٕ اکھ، ییٚلہِ تِم کٔشیٖرِ منٛز، دپان کٔشیٖرِ منٛز ییٚلہِ ناگ زٲژ ہٕنٛدۍ قبیٖلہٕ بسنہِ لٔگۍ، تِمو کیٛاہ کوٚر؟ تِمو منٛز تٔرۍ کینٛہہ کشتوار علاقس کُن۔ کشتوار زٲنۍ تو بیٛاکھ کٔشیٖر۔ یِتھ پٲٹھۍ کٔشیٖر چھِ اَمی حِساب کِتاب، یِہوٚے نظم نثر تَتہِ، مگر لۄکُٹ مۄکُٹ۔ یہِ چھِ کشمیٖرٕکۍ پٲٹھۍ، مگر چھُ لۄکُٹ مۄکُٹ۔ ییٚتہِ تہِ چھِ مُختٔلِف مذہبن ہٕنٛدۍ لوٗکھ لسان بسان۔ ییٚتہِ چھِ کینٛہہ مُقدس جاے، مُقدس گٔے پاک تہٕ منزہ جاے، مثلاً سید شاہ محمد فریدین بغدادی رحمتہ اللہ علیہ تہٕ تِہنٛدِس فرزند شاہ اسرار صٲبٕنۍ رحمتہ اللہ علیہ صٲبٕنۍ روضہٕ تہٕ نیلہٕ کانٹھ مندر تہِ۔ نیلہٕ کانٹھ مندر تہِ چھِ اَتہِ۔ یِم چھِ کینٛہہ مُقدس جاے۔ کشتوار سرایہِ منٛز چھُ اکھ کھُلہٕ ڈُلہٕ مٲدان۔ یُس یہِ کشتوار سرٲے چھِ، جاے چھِ، اَتہِ چھِ کھُلہٕ ڈُلہٕ مٲدان، یَتھ چوگان ناو چھُ۔ کیٛاہ چھُ ناو؟ شاباش، چوگان۔ پتہٕ کالہِ اوس اَتھ مٲدانَس منٛز ہالہِ گِنٛدنہٕ یِوان۔ کَتھ ٲس یِوان گِنٛدنہٕ؟ ہالہِ۔ تۄہہِ گوٚبرو، ہالہِ چھِ مےٚ ووٚنمُت اوترٕ۔ ہال کَتھ چھِ، ہالہِ کَتھ چھِ وَنان؟ پیٚنٛدٕ۔ یَتھ أسۍ وَنان چھِ عام پٲٹھۍ آز بال، بال چھِ اَصلی چھِ بال، بال چھِ انگریزی پٲٹھۍ۔ بال چھِ وَنان انگریزی پٲٹھۍ اَتھ۔ اردوٗ پٲٹھۍ گٔے گیند، کٲشِر پٲٹھۍ گٔے وَنان چھِ ہالہِ، یعنی پیٚنٛد۔ کشتوارُک آب و ہوا چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ رٮ۪تہٕ کالہِ خۄشگوار گرم تہٕ وَنٛدٕ کالہِ سخ تر۔ ہاں، سخ تٕر۔ ییٚتہِ چھِ مٮ۪وٕ تہِ تِمے وۄپدان، یِم کٔشیٖرِ منٛز وۄپدان چھِ۔ مِثالے، ٹنٛگ، ژوٗنٛٹھۍ، ژیرٕ، گِلاس، ژٕنَن، ٲر بیترِ۔ یِتھ پٲٹھۍ کٔشیٖرِ منٛز چھِ ٹنٛگ، ژوٗنٛٹھۍ، ژیرٕ، گِلاس، ژٕنَن، یِتھے پٲٹھۍ چھِ اَتہِ تہِ یِم مٮ۪وٕ وۄپدان۔ کَتہِ؟ کشتوارس منٛز۔ شاباش۔ کشتوار، یہِ کُس لیکھان چھُ؟ یہِ لیکھان چھِ یَس پننہِ یِژھِ۔ کیٛاہ؟ یہِ کُس لیکھان چھُ یہِ؟ یہِ یَس لڑکی یُس ٲس، یہِ لیکھان چھِ پننہِ یِژھِ اَتھ چِٹھِ منٛز۔ اچھا، پتہٕ چھِ وَنان، کشتوارٕکۍ لوٗکھ چھِ کٲشُر بولان، مگر کینٛہہ آواز تہٕ لفظ چھِکھ بیوٚن۔ یِم تہِ چھِ کٲشُر بولان کشتوار، مگر کینٛہہ لفظ چھِ یِمن بیوٚن۔ ییٚتہِ چھِ کینٛہہ بٔڑۍ شٲعر تہٕ گُنماتھ ؤتھمٕتۍ۔ یعنی اَتہِ چھِ واریاہ کینٛہہ شٲعر تہِ گُنماتھ، گُنماتھ گوٚو گٮ۪وَن وٲلۍ۔ رسا جاودٲنی چھِ، جان باز کشتوٲرۍ چھِ، تِم چھِ مشہوٗر۔ ریڈیو پٮ۪ٹھ تہِ تِہُنٛد بوزان، تِہُنٛد گٮ۪وُن تہِ، تِمو چھُ گیومُت تہِ۔ تہٕ کامگار کشتوٲرۍ سُنٛد ناو کٔمۍ چھَنہٕ بوٗزمُت؟ یِم چھِ ییٚتہِ روزان ٲسمٕتۍ۔ کَتہِ؟ کشتوار۔ آز تہِ چھِ ییٚتہِ واریاہ شٲعر تہٕ دانشور۔ آز گوٚو یُتُے۔ دوٚیمہِ چِٹھِ منٛز لیکھے بہٕ بیٚیہِ کینٛہہ کتھٕ۔ چٲنِس جوابس پرٛاران، چٲنۍ وٮ۪س نیلوفر۔ یہِ چھِ نیلوفر لیکھان پننہِ یِژھِ۔